बिस्मिल्लाहिर्रहमानिर्रहीम। अस्सलामु अलैकुम वरहमतुल्लाहि वबरकातुहू। अज़ीज़ बच्चों, मैं आपका उस्ताद अब्दुर्रशीद डार गवर्नमेंट मिडिल स्कूल तुर्कपुरा से आज मैंने 7वीं जमात के लिए जो सबक चुना है उसका अनवान है बुर्ज़हामा की तारीख़ी अहमियत। प्यारे बच्चों, आप अपनी किताब का सफ़ा नंबर 89 निकालें जहाँ पर ये आपको नज़र आएगा। प्यारे बच्चों, आप किताब पर नज़र रखो। हम पहले पढ़ेंगे, साथ साथ इसमें इसका मायने भी मैं आपको बताऊंगा। इसमें कुछ ऐसे अल्फाज हैं जिनको मैंने हाईलाइट किए हैं, उनका भी मतलब मैं साथ साथ आपको बताऊंगा। चलो बच्चों, नज़र रखो। बुर्ज़हामा श्रीनगर के शुमाल मशरक़ में 20 किलोमीटर की दूरी पर वाक़ा है। टाइटो बच्चों, इस बुर्ज़हामा यह श्रीनगर पे शुमाल मशरक़स मज कुन 20 किलोमीटर दूर। यथ पे समझो गो श्रीनगर पे शुमाल मशरक़ गो सो साइड यम साइड आफ्ताब गसान तोकुन पको यह 20 किलोमीटर दूर। ये एक बालाई इलाका गो, यह थोद इलाका जहाँ से डल झील का पूरा मंजर देखने को मिलता। और ये अत पे गसान अत पे डलस कुन नजर त्रावान सह पूर अत। ये जगह कश्मीर की तारीख में बड़ी अहमियत रखती। टाइटो बच्चों, इस बुर्ज़हामा तारीखस मज अहम अहमियत थावान। डी टेरा और पैटरसन नामी 2 अंग्रेज माहरीन ने यहाँ पाए गए बाज पत्थरों से अंदाजा लगाया। अंग्रेज यथ अकिस नाव डी टेरा और बेकिस नाव पैटरसन, तिम ये और आए कईयों पत्थरों गए, कईयों से लगो ये अंदाज तमो टाटो बच्चों कि इस जगह पर माजी में कोई कदीम बस्ती आबाद रही होगी। तमो लगो अंदाज कदीम गो पुराना, माजी गो गुजरेमुत जमानस मज बस्ती आबाद। इसके बाद मरकजी महकमा आसार कदीमा ने यहाँ ज़मीन की खुदाई शुरू की। एम पत कोर अत महकमा आसार कदीमा गो टाटो बचो सो महकम पुराने और तारीखी आसार की देखभाल करने हुकूमत का एक शोबा। महकमा आसार कदीमा गो सो यह सो डिपार्टमेंट युस जन पुरान जायन मज रच रावट कर नयन लूकन हंद खतर तम यादगार तौर महफूज थाव। खुदाई शुरू यमो खुदाई अत शुरू कोर, जमीन खनन शुरू कोर, फिर क्या था पत क्या हो इंसान की तलाश हुआ, जस्तजू ने मिट्टी काट कर इंसान सज तलाश रोज जारी, मेज चटित और जंग खरिच कर ऐसे दरियाफत किए। अमो कर चीज़ है तुम जो एक कदीम तहजीब का पता देते हैं। यम जन कदीम तहजीबुक पता दिवान यम तहजीब माने गो रहन सहन। तहजीब माने क्या गो टाटो बचो रहन सहन पता क्या कित पे बसान। माहरीन का ख्याल है कि यहाँ कबल तारीखी दूर की बस्ती आबाद रही। माहरीन हुन आज ब्रो 2000 वरी कबल मसी मज कुस्तान बस्ती जो अब तक कश्मीर की कदीम तरीन दरियाफ्त शुदा बस्ती है। यह जन मालूम सपदा यह हज कदीम वो मे तो टाटो बचो पुराना वारिया ब्रो 2000 वरी ब्रो अत मालूम करो कुस्तान बस्ती अत आबाद। इस जगह पर जो आसार मिले हैं यम अत आसार गो टाटो बच नकूश या निशानात वनो। आसार माने क्या गो नकूश या निशान यम अत मिल, उनसे पता चलता है यमो से चलिया पता कि यहाँ के लोग कैसे ज़िंदगी गुजारते, अतिक लोग कित पे जिंदगी गुजार, वो किस तरह के घरों में रहते थे, तम कमन घरन मज रोजान, इनके घरेलू इस्तेमाल की चीज़ें कैसी थी, यम घरन मज इस्तेमाल चीज़ कर तम की आसार कदीमा के इल्म ने इस कदीम बस्ती की तहजीब के बारे में अहम मालूमात फराहम की है।
تہذیب ووٚن مےٚ ٹاٹھیو بچو تۄہہِ تہِ تہذیب اُہُنٛد رہن سہن تہذیٖبُک معنی گوٚو اُہُنٛد رہن سہن کیٛاہ چھُ اوسمُت. برزامہ کی ایک قدیم تہذیب پتھر کے زمانے کی تہذیب. برزامچ یہ قدیم چھُ پتھر سۭتۍ مازان یِوان کرنہٕ. تصور کیجیے یہ کینٛہہ ساتہٕ تِژ پھِر استعمال چھِ ٲسمٕتۍ کران سُہ چھِ ٲسمٕتۍ کَنٮ۪ن ہُنٛد کران. مہریٖن نے اس تہذیب کے 4 ادوار یا زمان. مہریٖنو کٔرۍ اَمِکۍ 4 ادوار متی. برزامہ کے باشندے شروع میں گڑے نما گھروں میں گزر بسر کرتے. برزامٕکۍ باشند یِم اَتہِ لُکھ ٲسۍ باشند گٔے لُکھ یِم ٲسۍ شروٗعس منٛز ٲسۍ تِم گڑن منٛز روزان. زٔمیٖنس منٛز ٲسۍ یِوان بینکر مٲنۍتو کھننہٕ. یہاں جو گڑے دریافت یِم اَتہِ بینکر دریافت یِم زٔمیٖنس تل وہ 3 سے 4 میٹر گہرے گوٚو تِم ٲسۍ 3 پٮ۪ٹھ 4 میٹر سنٛج اور 4 سے 5 میٹر چوڑے 4 پٮ۪ٹھ 5 میٹر ٲسۍ ٹاٹھیو بچو تِم کھُل. ان گڑھوں کو نوکیلے پتھروں سے کھودا گیا. تمہِ وِزِ ٲس نہٕ تِمن نِش کھٲنۍ نہٕ تِمن نِش اوس نہٕ بیل کینٛہہ بلکہِ کیٛاہ ٲس تِژھٕ کنہِ یُس أسۍ وٕنکیٚنس ٹاٹھیو بچو کُنہِ ساتہٕ وٕچھان کانٛہہ ہا یہِ کٔنۍ حظ زن شراکھ ہِش ہا یتھ کنہِ حظ زن تبر بنیٛاومُت تِژھٕے کنہِ ٲسۍ یِم استعمال زٔمیٖن کھودنہٕ خٲطرٕ کران. ان کے دہنے نسبتاً تنگ یِم گڑٕ یپٲرۍ یِم وسان ٲسۍ تِم ٲسۍ دہنے گٔے گٔلۍ ٲسۍ یِمو واریاہ تنگ تھٲمٕتۍ. بیس گڑھوں میں دیوار کے ساتھ زینے بنے ہوئے. زینے گٔے ٹاٹھیو بچو ہیڈ. ییٚلہِ یُس بۄن بینکرس منٛز وسنہٕ خٲطرٕ ٲسۍ کینٛژن گڑن کیٛاہ یِمو ہیڈ بنٲمٕتۍ جن کے ذریعے سے لوگ ان میں اتر جاتے تھے. یپٲرۍ یِم اژان نیران ٲسۍ دہنے پر کھمبے گاڑے کے نشان دپان اتھ ہسا وٕچھ اَسہِ کینٛژن تھمن ہٕنٛدۍ نشان تہِ اتہِ لگتا ہے کہ برف اور بارش سے بچنہِ دپان باسان اوس شیٖنہٕ تہٕ روٗدٕ نِش بچنہٕ خٲطرٕ اور ان گڑھوں کو محفوظ رکھنے کے لیے ان پر چھت بنائی جاتی. تِم ٲسۍ مٕتۍ أنٛدۍ أنٛدۍ دِوان تھم تتھ پٮ۪ٹھ چھِ أسۍ بناوان چھت. یہ چھت بوج پتھر کی ہوتی تھی. بوج پتھر چھِ اکھ قٕسمُک کُل ٹاٹھیو بچو. بوج پتھر چھِ اکہِ قٕسمُک کُل دریا کا درخت کا چھل کا دٮ۪ل. قدیم زمانس منٛز چھُ اوسمُت یِوان یہِ کاغذٕ بدل تہِ استعمال کرنہٕ. یِمن ہٕنٛدۍ چھت ٲسۍ یِم بناوان. گڑھوں کے باہر ادا جلے بوج پتھر سے اس کے استعمال کا پتہ. یِمن نیبرٕ کَنۍ تہِ لٔبۍ یِمو کینٛہہ یِمن ہٕنٛدۍ چھلہٕ. گڑھوں میں راکھ اور کویلہ دریافت. راکھ گوٚو سوٗر بیٚیہِ میجہِ ژِنہِ کویلہ گوٚو ژِنہِ جو اس بات کا اشارہ ہے کہ ان میں لوگ رہتے تھے. یِم سۭتۍ یہِ انداز اوس لگان کہ اتہِ چھِ ٲسمٕتۍ لُکھ روزان اور چولہا جلاتے تھے بیٚیہِ چھِ ٲسمٕتۍ زالان دامٕتۍ. ایسے آثار بھی ملے ہیں اس نشان تہِ میلے جن سے پتہ چلتا ہے گرمی میں یہ لوگ گڑھے سے باہر بھی چولہا جلاتے تھے. گرمین منٛز چھِ یِم لُکھ ٲسمٕتۍ امہِ نیبر تہِ چولہٕ زالان. کشمیر کی یہ قدیم باشندے گڑھوں میں شاید اس لیے دپان کٔشیٖرِ ہٕنٛدۍ یِم پرٛٲنۍ باشندے چھِ اَمہِ موٗجوٗب ٲسمٕتۍ گڑھن منٛز روزان رہتے کہ موسم سرما کی شدید سردی اور برف باری سے محفوظ. موسم سرما یُس زن ونٛدٕ اوس ونٛدس منٛز یُس شیٖن روٗد پیوان تمہِ نِش محفوظ روزنہٕ خٲطرٕ ٲسۍ یِم منٛز یِم روزان. ابتدائی دور میں یہ لوگ مٹی کے برتنوں کا استعمال کرتے. شروع کِس دورس منٛز ٲسۍ یِم میٚژِ ہٕنٛدۍ بانہٕ کران استعمال. یہاں جو برتن دریافت یِم اتہِ اَسہِ بانہٕ لٔبۍ وہ بے ڈنگ ہے. بے ڈنگ گوٚو ٹاٹھیو یِمن نہٕ کانٛہہ ترتیٖب ٲس. سیاہ مایہ رنگ کے ان برتنوں کے باہری سطح پر گھاس کی بنی چٹائیوں کے نیے باسان اوس چٹایہِ گوٚو پجہِ. تۄہہِ وٕچھوٕے نہٕ آز پجہِ تمہِ وِزِ پرٲنِس زمانس منٛز آز ٹاٹھیو بچو یُس أسۍ وٕنکیٚنس قٲلیٖن پلنٛگ وغیرہ یِم استعمال گٔے امہِ بدلہٕ ٲس یِوان پتٕچ کرنہٕ. تِمنٕے پٮ۪ٹھ ٲسۍ مٕتۍ شاید یِم بانہٕ ہۄکھناوان تِمن ٲسۍ نشان ہاتھ سے بنائے گئے ان برتنوں کو سکھانے کے لیے شاید چٹائی پر رکھا جاتا. شاید چھِ ٲسمٕتۍ پتجن پٮ۪ٹھ یِم ہۄکھناونہٕ خٲطرٕ تھاوان. اس طرح کے برتن شمال چین اور بلوچستان میں یِتھی بانہٕ میلان چھِ اَسہِ شمٲلی چیٖنس تہٕ بلوچستانس منٛز. بلوچستان تہِ چھُ سانہِ کٔشیٖرِ ہُنٛد اکھ حصہٕ ٹاٹھیو بچو. ابتدائی دور کے یہ باشندے مچھلیوں کا شکار بھی کرے. شروع کِس دورس منٛز چھِ ٲسمٕتۍ یِم گاڈن ہٕنٛدۍ تہِ شکار کران. یہ لوگ ہڈیوں کے آلات تیار کرنے میں بے مہر. أڈجن ہٕنٛدۍ ہتھیار چھِ ٲسمٕتۍ یِم تیار کران. یہاں پر ہڈیوں کے بنے ہوئے مچھلی پکڑنے کے کانٹے. اتہِ یُس أڈجن ہٕنٛدۍ بنومُت اوس یِمو گاڈٕ رٹنٕکۍ تِم کٔنٛڈۍ سویا سچیا آری چاقو زمین کھودنے کے ہتھیار وغیرہ ملے ہیں. یہاں پتھر کے اوزار بھی ملے ہیں. کئین ہٕنٛدۍ کینٛہہ اوزار تہِ ٲسۍ یِمو بنٲومٕتۍ. تانبے سے بنی بعض چیزیں ماہرین کے خیال میں یا تو یا ترامو کینٛہہ چیز ماہرین مطلب یہاں چین سے آئی یا چھِ چین پٮ۪ٹھ یا پھر چینی سامان کو دیکھ کر بن یا چینی سامان وٕچھِتھ آمٕتۍ بنان. یہ تھا
پیارے بچوں، ہمارا آج کا سبق انشاءاللہ کل ہم اس کا دوسرا حصہ میں آپ کو پڑھاؤں گا. تب تک مجھے اجازت دیجیے.